Dear students and viewers, Assalamu alaikum. Very warm welcome to our YouTube channel Education Enclave. As we know, education, it is an ever widening concept. It is as old as the human race. Education, it fashions, it models man to become fit for society. His life can only be glorified through education. According to Sanskrit verse, education, it sharpens the intelligence, it makes our speech truthful, it increases our fame, it keeps us away from sin, it delights us and spreads our name in all directions. Without it, the individual is unqualified for group life. It is the matchless weapon which fashions, which models the mankind. It starts with the birth of an individual and then it goes on till the last day of the individual. It is the widest road leading to find out solutions for the problems of the individual and helping them to reach their destination. In the words of Nelson Mandela, education, it is the most powerful weapon which you can use to change the world. Let us come to our own point, that is nature and meaning of education. Dear students, تۄہہِ سۭتۍ اوس اَسہِ اَکھ پرٛامِس کوٚرمُت کہِ یِم یِم بی ایڈ پیپٲرٕز چھِ، یِم ہسا ترٛاوو أسۍ تۄہہِ فری سورُے۔ تہٕ أسۍ ترٛاوو گۄڈٕنیُکُے پیپرَس چھُو تۄہہِ ناو فاوُنٛڈیشنز آف ایجوکیشن۔ یہِ کیٛاہ سا چھِ بی ایڈ سیمِسٹر فٔسٹ والٮ۪ن ہِنٛدِ خٲطرٕ لیکچر نمبر 1، یُس یہِ یوٗنِٹ چھِ، تہٕ اَتھ کیٛاہ سا چھُ ناو ایجوکیشن اینڈ فلاسفی، تہٕ ٹاپِک نمبر 1 چھِ nature and meaning of education. So أسۍ وٕچھو یُس ہسا یہِ نیچر تہٕ میٖنِنٛگ آف ایجوکیشن کیٛاہ چھِ، تہٕ أسۍ کرو یہِ ون باے ون کرو أسۍ یِم اَتٮ۪تھ ایکسپلین۔ مگر تُہۍ کٔرۍزیو صرف یُتُے چھِ رِکویسٹ کہِ ییٖتیٛاہ بی ایڈ کینڈِڈیٹ آسن ڈِسٹنس موڈ، کلسٹر موڈ یا پرٛایویٹ یا ریگولر موڈ کُنہِ تہِ جایہِ آسن، یِمن ٲسۍزیو تُہۍ یہِ پاس آن کران تاکہِ تِم تہِ آسن اَمیُک بینِفِٹ تُلان۔ تۄہہِ چھو پَیی ایجوکیشن یُس چھِ، یہِ ہسا چھِ اکھ اِمپاٹنٹ تہٕ پاورفُل اِنسٹروٗمٮ۪نٛٹ یُس اِنوٮ۪نٛٹ کوٚر مینن صرف اَمہِ خٲطرٕ کہِ یُس یہِ اِنسان سُنٛد یہِ بِہیوِیَر چھِ، یہِ کِتھ پٲٹھۍ ہٮ۪کون أسۍ شیپ کٔرِتھ یا یہِ کِتھ پٲٹھۍ ہٮ۪کون أسۍ مولڈ کٔرِتھ کَتھ منٛز؟ أکِس ڈیزَریبٕل مینرَس منٛز۔ یعنی اگرے أسۍ اَکھ کٔنۍ اَکھ نِمو، سۄ چھِ آسان رف اینڈ ٹف کٔنۍ، سۄ چھَنہٕ ہٮ۪کان کُنہِ لَٹہِ عمارت کی بھی بیس نہیں بنتی ہے، وہ کبھی مندر کی مورت بھی نہیں بنتی ہے۔ مگر أسۍ چھِ نِوان تٔمِس سٹون ڈرٛسرَس نِش، سُہ چھُ اَتھ بالکل ڈرٛسِنٛگ کَران، سُہ چھُ اَتھ سُہ کَنہِ کَٹاسَس نِش نِوان، سُہ چھُ اَتھ بالکل گَڑان تہٕ سۄ چھِ بَنان عمارت کی بیس بھی، وہ کبھی مندر کی مورت بنتی ہے۔ یِتھَے کٲٹھۍ یُس یہِ بَچہٕ سُنٛد یہِ بِہیوِیَر چھُ، أمِس چھُ آسان یہِ رف اینڈ ٹف۔ ییٚلہِ أسۍ أمِس ایجوکیشن دِمو، یہِ چھُ أہنٛدِ خٲطرٕ اَکھ اِمپاٹنٹ اَکھ اِنسٹروٗمٮ۪نٛٹ، اَکھ پاورفُل اِنسٹروٗمٮ۪نٛٹ، ییٚمہِ کہِ ذٔریعہٕ یہِ یِہوٚے بَچہٕ سُنٛد یہِ بِہیوِیَر یُس رف اینڈ ٹف اوس، یہِ کَرہون شیپ، مولڈ کَرون، تاکہِ أمِس کِتھ پٲٹھۍ ہیٚکہِ ڈیزَریبٕل شیپ میلہِ۔ سو أسۍ وَنو کہِ یُس ہسا یہِ ایجوکیشن چھِ، یہِ ہسا چھِ پارٹ تہٕ پارسل أکِس اِنسان سٕنٛدِ زِندگی منٛز۔ یعنی اگر نہٕ أکِس اِنسانَس ایجوکیشن دِمو کِہیٖنۍ، أہنٛز لایف یۄس چھِ، یہِ چھِ پٔرپز لیس، یہِ چھِ میٖنِنٛگ لیس، یہِ چھِ آرڈر لیس۔ سو تیٚلہِ وَنو أسۍ یِہوٚے کَتھ، اگر أسۍ وٕچھو کہِ ایجوکیشن ہسا چھِ پارٹ تہٕ پارسل آف ہیوٗمن لایف۔ گوٚو in the words of Cummins، سُہ چھُ لیکھان، دَپان چھِ کہِ all who are born as human beings، ہو تِم سٲری یِم ہسا زٲے ایز کیٛاہ سا ہیوٗمن بیٖنٛگ، تِمن ہسا چھِ ضروٗرت تیٚلہِ کیٛاہ سا ایجوکیشن۔ گوٚو أسۍ ییٖتیٛاہ ہیوٗمنٕز چھِ، یِم تہِ زٲے پننہِ پننہِ مدرن، گوٚو اَسہِ ہسا چھِ ضروٗرت کَمِچ سا تیٚلہِ؟ ایجوکیشن۔ کیٛازِ؟ یہِ ایجوکیشن واتنایہِ اَسہِ منزِل مقصوٗدس پٮ۪ٹھ۔ سمجھ چھا سا یِوان؟ سو تیٚلہِ وَنو ایجوکیشن یُس چھِ، یہِ ہیٚکہِ اَمہِ سۭتۍ رِیل مین تیٚلہِ بٔنِتھ۔ So education, it makes a man a man۔ سمجھ چھا سا یِوان؟ سو اَمہِ سۭتۍ ہٮ۪کو نہٕ أسۍ وایلڈ، شاباش، بیٖسٹ تیٚلہِ بٔنِتھ کِہیٖنۍ، أسۍ ہٮ۪کو نہٕ ڈل اینِمٕلز بٔنِتھ کینٛہہ، یا أسۍ ہٮ۪کو نہٕ کلمپس آف وُڈ ٲسِتھ تیٚلہِ کِہیٖنۍ۔ مگر یُتھُے أسۍ ایجوکیشن حٲصِل کَرِ، اَسہِ میلہِ اَکھ ڈایریکشن، اَسہِ میلہِ ڈیسٹِنیشن، یا اَسہِ میلیو پٔرپز، تہٕ أسۍ ہسا ہٮ۪کو تیٚلہِ رِیل مین تیٚلہِ بٔنِتھ۔ سو تیٚلہِ وَنو ایجوکیشن کیٛاہ چھِ؟ یہِ ہسا چھِ اَکھ میچلیس ویپن، سمجھ چھا سا یِوان؟ یُس ہسا أمۍ سٕے مین کاینڈس فیشن چھِ کران، ماڈلنگ چھِ کران، أمِس چھِ انٹرنلی تہِ ڈیولپ کران تہٕ ایکسٹرنلی ڈیولپ کران، تہٕ أمِس چھِ فِٹ کران سوسایٹی خٲطرٕ تہِ تہٕ گروپ لایف خٲطرٕ تہِ یہِ بنان۔ سو تیٚلہِ وَنو ایجوکیشن یُس چھِ، یہِ ہسا چھِ لایف لانگ پراسیس۔ کیٛازِ چھِ یہِ لایف لانگ پراسیس؟ یہِ چھِ بٔرتھٕ پٮ۪ٹھ ڈیتھس تام، وومبہِ پٮ۪ٹھ ٹامبس تام، کریڈلہِ پٮ۪ٹھ گریوس تام، یِم تہِ ژٕ ایکسپیرینس کرکھ، یہِ ہسا چھِ انڈر the broader term, تتھ چھِ أسۍ ونان کیٛاہ سا؟ ایجوکیشن۔ بیٚیِس ویٖڈیوزَس منٛز وَنو أسۍ اَمیُک نیروَر میٖنِنٛگ تہِ تہٕ برٛاڈَر میٖنِنٛگ، سُہ کَرو أسۍ بیٚیِس ویٖڈیوزَس منٛز تیٚلہِ کلیئر أسۍ۔ مگر ییٚتٮ۪تھ تھٲیِو تُہۍ یاد، ایجوکیشن ہسا چھِ لایف لانٛگ پروسیس تہٕ یہِ ہسا چھِ نیور اینڈنگ پروسیس، یہ نا شبہ ختم ہونے والی پروسیس ہے۔ یعنی یہِ ٲس راتھ تہِ، آز تہِ گژھِ تہٕ فیوٗچرس منٛز تہِ گژھِ، تہٕ یہِ ہسا ہیٚکہِ أکِس اِنسانس اَصٕل پٲٹھۍ اِنٹرنلی تہِ ڈیولپ کٔرِتھ تہِ تہٕ ایکسٹرنلی۔ تۄہہِ چھو پَیی، یۄس یہِ ایجوکیشن چھِ، یہِ چھِ شروٗع گژھان یُتھُے بٔرتھ چھِ میلان کٔمِس سا؟ أکِس اِنڈِوِجوَلَس۔ کوٚتَتھ تام چھِ گژھان؟ Last day of the individual. یعنی تیٚلہِ وَنو، بٔرتھٕ پٮ۪ٹھ ڈیتھَس تام ہسا چھِ ضروٗرت ہسا چھِ کٔمِس سا تیٚلہِ؟ ایجوکیشن۔ سمجھ چھا سا یِوان؟ سو اگرے تُہۍ جان لاک وٕچھِو، سُہ چھُ لیکھان أکِس جایہِ، دَپان، ہو، یِمے یِم پلانٹس یِم چھِ، یِمے چھِ ڈیولپ گژھان کَمہِ سۭتۍ؟ کلٹِویشن کہِ ذٔریعہٕ۔ مگر یِم ہسا یِم مین یِم چھِ، یِمے چھِ ڈیولپ گژھان کَمہِ کہِ ذٔریعہٕ؟ ایجوکیشن۔ وٕچھِو، ییٚمہِ ساتہٕ تۄہہِ گرِ پلانٹ اکھ آسان چھُ، سو تُہۍ چھِو سُہ اَصٕل پٲٹھۍ کلٹِویٹ تہِ ہٮ۪کان کٔرِتھ، تُہۍ چھِو تَتھ مِثال واٹرِنٛگ چھِو تُہۍ تَتھ کران، یا تُہۍ چھِو کھاد یا باقٕے چیٖز ترٛاوان، مگر یِتھَے کٲٹھۍ یِم ہسا یِم مین چھِ، یِم کِتھ پٲٹھۍ ہٮ۪کو گرو کٔرِتھ، یِم کِتھ پٲٹھۍ ہٮ۪کو ڈیولپ کٔرِتھ؟ یِم ہٮ۪کو ڈیولپ کٔرِتھ کَمہِ سۭتۍ تیٚلہِ؟ ایجوکیشن کہِ ذٔریعہٕ۔ سو یہِ ٲس سِمپل اِنٹروڈکشن۔ یہِ بورڈ چھِ أسۍ اَوَے محنتہٕ سان بَناوان، یِم تہِ بی ایڈ کینڈِڈیٹ آسن، کہِ تِمن ہسا چھِ کٲم کَرٕنۍ، تِمن چھِ اَتھ سکریٖن شاٹ تُلٕنۍ، تاکہِ یِم کِتھ پٲٹھۍ ہیٚکن تِمن نوٹہٕ خٲطرٕ استعمال کٔرِتھ۔ سو سون یہِ اوس اِنٹروڈکشن، کَتھ سا؟ شاباش، میٖنِنٛگ اینڈ شاباش نیچر آف ایجوکیشن۔ وۄنۍ وٕچھو meaning and nature of education یُس چھِ، یہِ ٲس گۄڈٕنِچ اِنٹروڈکشن تہٕ اَمِچ أسۍ وٕچھو۔ ایجوکیشن چھِ تۄہہِ پَیی، یہِ چھِ ڈاینیمِک پروسیس۔ سر، یہِ نہ ہسا چھَنہٕ تیٚلہِ آسان کینٛہہ، یہِ چھِ ڈاینیمِک پروسیس تہِ، یہِ ہسا چھِ کمپرہینسِو پروسیس تہِ، مگر یہِ نہ ہسا چھِنہٕ آسان سٹیٹِک تیٚلہِ کینٛہہ۔ تیٚلہِ وَنو کہِ یُس ہسا it is concerned with the ever growing man and in ever growing society۔ گوٚو یہِ کَتھ چھِ، یہِ ہسا چھِ ڈیٖل کران ایجوکیشن کٔمِس سۭتۍ؟ تٔمِس مینَس سۭتۍ یُس ایور گرو گژھِ، کَتھ منٛز گژھِ؟ ایور گرویِنٛگ سوسایٹی منٛز۔ گوٚو أسۍ وَنو مین یُس چھِ، یہِ ہسا چھُ تیٚلہِ مین بَنان because of کَمہِ سۭتۍ؟ ایجوکیشن۔ یُتُے یوت نہٕ کینٛہہ، یہِ چھُ أمِس اِکوِپ کران، لیس کران، کٔمِس؟ أمِس اِنڈِوِجوَلَس۔ یہِ چھُ أمِس سوشلی تہِ ٹرینڈ کران، یعنی یہِ چھُ أمِس فِٹ بَناوان کَمہِ خٲطرٕ؟ سوسایٹی خٲطرٕ۔ یہِ چھُ أمِس کیریکٹر تہِ ڈیولپ کران۔ یعنی ایجوکیشن چھِ أمِس اِنڈِوِجوَلَس، أمِس بَچَس کیٛاہ؟ مارل ڈیولپمنٹ میٖنٕز کیریکٹر تہِ ڈیولپ کران۔ یہِ ہسا چھِ أمِس کلچرلی تہِ کیٛاہ؟ ساوُنٛڈ تھاوان کٔرِتھ۔ یُتُے یوت نہٕ کینٛہہ، یہِ چھِ أمِس سپرچُوَل ایسپیکٹ تہِ ٹچ کران۔ مےٚ ووٚن گۄڈٕنیتھٕے کہِ یُس یہِ سپرچُوَل ایسپیکٹ آسان چھِ، یہِ ڈیولپ کرُن تہِ چھُ واریاہ کینٛہہ چیٖز۔ آز چھِنہٕ وٕچھان IQ چھا یا EQ، آز چھِ وٕچھان SQ چھا، یعنی سپرچُولی کوٗتاہ چھُکھ ژٕ بیلنسڈ۔ سمجھ چھا سا یِوان؟ سو تیٚلہِ وَنو کہِ یۄس ہسا یہِ ایجوکیشن چھِ، اَمہِ سۭتۍ ہسا چھُ ہول لایف أمِس اِنسان سٕنٛز بَنان کیٛاہ؟ پراگریسِو۔ یہِ چھِ زیادٕ زیادٕ فاروٲڈ ہٮ۪کان گٔژھِتھ، یہِ چھِ کلچرڈ بَنان، یہِ چھِ سِولایزڈ بَنان، یہِ چھِ سوشلایزڈ بَنان، أمِس چھِ مارل سینس ڈیولپ گژھان تہٕ یہِ چھِ فِٹ روزان تیٚلہِ کَمہِ خٲطرٕ؟ تیٚلہِ سوسایٹی خٲطرٕ۔ تہٕ یُس یہِ PC Banerjee چھِ، سُہ چھُ أکِس جایہِ لیکھان، ہو ایجوکیشن یُس چھِ، یہِ ہسا چھِ development of the power of adaptation، شاباش، to an ever changing social environment۔ Education ہسا چھِ سۄ شکتی یۄس ہسا اِنڈِوِجوَلَس فِٹ کَرِ کَمہِ خٲطرٕ؟ یۄس ہسا یہِ اینویرانمنٹ چھِ، اَمہِ خٲطرٕ کِتھ پٲٹھۍ ہیٚکہِ أسۍ تیٚلہِ فِٹ کٔرِتھ؟ یہِ چھِ أمِس ایڈاپٹ کرنَس منٛز مدد دِوان۔ کَتھ منٛز؟ اَتھ سوشل اینویرانمنٹَس منٛز۔ گوٚو تیٚلہِ وَنو أسۍ، وَنو نٹشَلَس منٛز وَنو یِہوٚے، یِتھ کٲٹھۍ اَکھ شیلٹر چھُ ضروٗرت کَمہِ خٲطرٕ؟ بَیالجِکَل لایفہِ خٲطرٕ۔ ایجوکیشن ہسا چھُ ضروٗرت کَمہِ خٲطرٕ؟ سوشالجِکَل لایفہِ خٲطرٕ۔ بہٕ کَرٕ بیٚیہِ رِپیٖٹ، یعنی یِتھ کٲٹھۍ ہسا شیلٹر، یعنی اَسہِ ہسا چھُ کُنہِ جایہِ پناہ ضروٗرت، مکان ضروٗرت، کَمہِ خٲطرٕ؟ بَیالجِکَل لایفہِ، ییٚتٮ۪تھ أسۍ پَنُن رِکویرمنٹ فُلفِل کَرو۔ مگر ایجوکیشن چھِ ضروٗرت، اگر ژےٚ سوسایٹی منٛز وۄتھُن بِہُن آسی، سِولایزڈ آسی بَنُن، کلچرڈ آسی بَنُن، کیریکٹر ڈیولپ آسی کَرُن، تَمہِ خٲطرٕ چھِ یہِ سوشل لایف بَناونہٕ خٲطرٕ چھِ ضروٗرت کیٛاہ سا؟ ایجوکیشن۔ سون ٹاپِک چھُ، اَسہِ چھُ پیپرَس ناو فاؤنڈیشنز آف ایجوکیشن۔ یہِ چھِ بی ایڈ فرسٹ سیمسٹر خٲطرٕ لیکچر نمبر 1۔ تہٕ سون یُس یہِ ٹاپِک چھُ، that is nature and meaning of education۔ تہٕ مگر یہِ چھُ کنٹِنیو۔ وۄنۍ چھِ بیٛاکھ اَکھ ہیڈِنٛگ کہِ تُہۍ ؤنِو سا، یُس ہسا یہِ نیچر آف ایجوکیشن یا کیریکٹرسٹِکس آف ایجوکیشن کیٛاہ چھِ؟ گۄڈٕنیتھٕے چھِ، یُس ہسا یہِ گۄڈٕنِچ کیریکٹرسٹِک چھِ، یہِ ہسا چھِ لایف لانٛگ پرٛاسٮ۪س۔ مےٚ ووٚن گۄڈٕنیتھٕے، ایجوکیشن ہسا چھِ سٹارٹ گژھان بٔرتھ آف این اِنڈِوِجوَل، برابر ہسا ٹِل کوٚتَتھ تام، یُس ہسا لاسٹ ڈے، یعنی یہِ ہسا چھِ ڈیتھَس تام آسان۔ سو اَوَے موٗجوٗب چھِ یہِ لایف لانٛگ پرٛاسٮ۪س۔ گوٚو and or never ending venture۔ یہِ ہسا چھُ تیٚلہِ سُہ وینچر یُس نہٕ ختم گژھِ تیٚلہِ کِہیٖنۍ۔ یعنی یہِ چھُ وومبہِ پٮ۪ٹھ برابر تیٚلہِ کوٚتَتھ تام؟ ٹامبَس تام۔ دوٚیِم، it is dynamic, not static۔ مےٚ ووٚن گۄڈٕنیتھٕے، ایجوکیشن ہسا چھِ کیٛاہ؟ چینجیبل آسان، میٖنٕز کہِ یہِ چھِ ڈاینیمِک، یہِ ہسا چھِ with the passage of time, place to place, society to society یا ٹایم ٹُو ٹایم ہسا چھِ یہِ چینج گژھان، مگر یہِ نہ ہسا چھِنہٕ تیٚلہِ سٹیٹِک آسان کِہیٖنۍ۔ سمجھ چھا سا؟ سو تیٚلہِ وَنو، یُس یہِ نیچر آف ایجوکیشن چھِ، یہِ ہسا چھِ چینج گژھان۔ ییٚمہِ ساتہٕ چینج گژھِ کیٛاہ؟ Needs of the time, needs of the place، یا یِتھَے کٲٹھۍ نیٖڈٕس آف the society, یُتھُے یہِ چینج گژھِ، ایجوکیشن تہِ چھِ چینج گژھان۔ گوٚو تُہۍ تھٲیزیو یاد، ایجوکیشن چھِ وۄنۍ کیٛاہ؟ ڈاینیمِک، یہِ نہ سا چھِنہٕ تیٚلہِ سٹیٹِک کینٛہہ۔ بیٛاکھ، ایجوکیشن کیٛاہ سا چھِ؟ ٹرائی پولر پروسیس۔ اگرے تُہۍ وٕچھِو، جان ایڈم چھُ لیکھان أکِس جایہِ کہِ یُس ہسا یہِ ایجوکیشن چھِ، یہِ ہسا چھِ by polar process. By polar process مطلب کیٛاہ گوٚو؟ یہِ ہسا چھِ، شاباش، اتھ چھِ ٹوٗ پولز آسان۔ Just the magnet has the two poles, north and south. یِتھَے کٲٹھۍ ایجوکیشنس تہِ ہسا چھِ زٕ، اکھ گوٚو ٹیٖچر تہٕ بیٚیہِ کیٛاہ سا گوٚو؟ سٹوٗڈنٹ۔ مگر پتہٕ آو یِتھَے کٲٹھۍ جان ڈیوی، یِمو دوٚپ ایجوکیشن ہسا چھِ وۄنۍ کیٛاہ؟ ٹرائی پولر پروسیس۔ یعنی اگر ہسا اَکہِ سایڈٕ گوٚو ٹیٖچر، سمجھ ہسا یِوان، بیٚیہِ سایڈٕ گوٚو سٹوٗڈنٹ، مگر پرنایہِ کتھ منٛز؟ پرنایہِ تیٚلہِ اینویرانمنٹس منٛز، میٖنٕز سوسایٹی منٛز۔ سمجھ ہسا یِوان؟ سو ویر ٹیٖچر یعنی أسۍ، ٹاٹ یعنی سٹوٗڈنٹ، اینڈ سوشل اینویرانمنٹ، یِم چھِ پانہٕ ؤنۍ ایکٹ تہٕ رِیکٹ گژھان، تَمہِ حساب چھِ ہٮ۪کان أسۍ یہِ دِتھ۔ سو ایجوکیشن چھِ پرٛٮ۪تھ وِزِ وۄنۍ کیٛاہ سا؟ ٹرائی پولر پروسیس آسان۔ سو بیٚیہِ کیٛاہ چھِ؟ شاباش، it is the process of individual development. تۄہہِ چھو پَیی کہِ یہِ ہسا چھِ انڈیویجولس ڈیولپ کران۔ کۄس؟ ایجوکیشن۔ مثال، یہِ چھِ أمِس فزِکلی تہِ ڈیولپ کران، مینٹلی تہِ ڈیولپ، سوشلی تہِ ڈیولپ، کلچرلی تہِ ڈیولپ، شاباش، یِتھَے کٲٹھۍ یہِ چھِ أمِس سپرچُولی تہِ ڈیولپ کران۔ سو اَمیُک مطلب گوٚو آل راؤنڈ ڈیولپمنٹ ہسا چھِ دِوان، یعنی أکِس اِنسان سُنٛد أنٛدرِم تہِ نیٚبرِم تہِ، نتہٕ فزِکل، مینٹل۔ مثال، اکھ بچہٕ چھُ سکوٗلس منٛز گِنٛدان، گوٚو ییٚمہِ ساتہٕ یہِ گِنٛدِ، یہِ گٔے فزِکل ڈیولپمنٹ، یا یہِ پرِ کانٛہہ کِتاب، گٔے مینٹل ڈیولپمنٹ، یہِ گژھِ دوستن ووستن سۭتۍ کلاس روٗمس منٛز، گٔے سوشل ڈیولپمنٹ، یا اگرے کینٛہہ رٕژٕ کینٛہہ کامہِ کرِ یا پرییِنگ کرِ، یہِ گٔے تَمہِ ساتہٕ أمِس کیٛاہ؟ شاباش، یہِ ہسا گوٚو أمِس تَمہِ ساتہٕ تیٚلہِ، شاباش، یہِ گوٚو مارل ڈیولپمنٹ۔ یا ییٚمہِ ساتہٕ اگرے یہِ کلچر کانٛہہ پروگرام اٹینڈ کرِ، یہِ گوٚو کلچرل ڈیولپمنٹ۔ سمجھ چھا یِوان؟ مگر ییٚمہِ ساتہٕ یہِ بانڈ ہاوِ تیٚلہِ آلمایٹیَس سۭتۍ، یہِ تہِ چھُ یِوان ماننہٕ تیٚلہِ تَمہِ ساتہٕ یہِ ہسا گٔے سپرچُوَل ڈیولپمنٹ۔ سو تیٚلہِ وَنو أسۍ یِہوٚے کَتھ کہِ یۄس یہِ ایجوکیشن چھِ، یہِ ہسا چھِ بالکل سۄ پرٛاسیس ییٚمہِ کہِ ذٔریعہٕ انڈیویجول أنٛدرٕ تہٕ نیٚبرٕ ڈیولپ ہٮ۪کون کٔرِتھ۔ بیٛاکھ چھِ ڈیولپس چایلڈس اِنیٹ پاور۔ وٕچھِو، اِنیٹ پاور تہٕ کیٛاہ گوٚو؟ اِنیٹ پاور گوٚو، یہِ ہسا چھِ اِنسایڈ the child آسان، یہِ چھِ کھٔٹِتھ آسان۔ کٔمِس منٛز آسان تیٚلہِ؟ شاباش، أمۍ سٕے بچس منٛز۔ گوٚو أسۍ وَنو یِتھ کٲٹھۍ بیل پھوٚل اکھ چھِ، تَتھ چھِ پاور تہٕ پوٹینشل أنٛدرَے آسان، مگر یُتھُے أسۍ تَتھ اینویرانمنٹ اَصٕل چھِ دِوان، سُہ چھُ تَتھ اِنٹرنلَس بَناوان ایکسٹرنل۔ یِتھَے کٲٹھۍ ایجوکیشن گٔے سۄ پرٛاسیس یَتھ منٛز بَچہٕ سُنٛد اِنٹرنل پاور، ییٚتٮ۪تھ أمِس یہِ کھٔٹِتھ آسہِ یہِ ٹیلنٹ، سمجھ چھا، ایبلٹی، کیپیسٹی آسٮ۪س، یہِ چھِ أمِس یہِ نٮ۪بر کَڑنَس منٛز کیٛاہ مدد تیٚلہِ دِوان۔ گوٚو یُس تہِ اِنیٹ پاور چھِ، یہِ چھِ أمِس، شاباش، نٮ۪بر کَڑنَس منٛز تیٚلہِ کیٛاہ مدد دِوان۔ شاباش، بیٛاکھ کیٛاہ سا چھِ؟ It modifies behaviour. مےٚ ووٚن گۄڈٕنیتھٕے، بِہیویَر چھُ سارنٕے آسان، مگر ایجوکیشن چھِ وٲحد اِنسٹروٗمٮ۪نٛٹ، وٲحد سُہ ٹوٗل یُس أمِس بِہیویَر کیٛاہ ماڈِفاے۔ پروفیسر ڈرٛوَر چھِ لیکھان، دَپان، ایجوکیشن یہِ چھِ، یہِ گٔے سۄ پرٛاسیس ییٚمہِ کہِ ذٔریعہٕ أسۍ نالیج، کیریکٹر تہٕ بِہیویَر یِمن لۄکٹٮ۪ن ہٕنٛد، ینگ ونن ہٕنٛز شیپ تہِ کرو تہِ تہٕ مولڈ تہِ کرو۔ میں رِپیٖٹ کرتا ہوں، پروفیسر ڈرٛوَر چھُ لیکھان کہِ یۄس ہسا یہِ ایجوکیشن چھِ، یہِ ہسا گٔے سۄ پرٛاسیس ییٚمہِ کہِ ذٔریعہٕ نالیج چھِ یِم ینگ جنریشن گین کران، ییٚمہِ کہِ ذٔریعہٕ یِم پنُن مورالٹی میٖنٕز کیریکٹر ڈیولپ چھِ کران، یا ییٚمہِ کہِ ذٔریعہٕ پنُن یہِ بِہیویَر یُس چھُ، یہِ ہسا چھِ یِم کیٛاہ شیپ تہِ کران، مولڈ تہِ چھِ یِم کران۔ یِتھَے کٲٹھۍ چھِ بیٛاکھ چھِ education is the adjustment with the environment۔ دَپان بہتریٖن اِنسان ہسا گوٚو سُہ یُس ہسا پَنُن پان فِٹ کَرِ کَتھ منٛز؟ اینویرانمنٹَس۔ یُس ہسا یِم تِم اینویرانمنٹَس منٛز کینٛہہ چیلینجز یِن، کَنڈِشَنٕز یِن، یہِ کِتھ پٲٹھۍ ہیٚکہِ تِم فیس کٔرِتھ؟ سو ایجوکیشن چھِ وٲحد یۄس ہسا ایڈجسٹ کَرِ کَتھ سا منٛز؟ أمِس اینویرانمنٹ۔ یُس تہِ أمِس کانٛہہ نوویل سُچویشن آسہِ، یُس تہِ أمِس کانٛہہ نوٚو اینویرانمنٹ، تَتھ منٛز ہسا کَرِ أسۍ أمِس یہِ فِٹ۔ بیٛاکھ، تہٕ یہِ ہسا چھِ اِنسٹروٗمٮ۪نٛٹ یُس ہسا استعمال چھِ کران کَمہِ خٲطرٕ؟ Better life. گوٚو تیٚلہِ وَنو، اگرے کانٛہہ اِنڈِوِجوَل تۄہہِ منٛز آسہِ یَژھان کہِ أسۍ ہسا گٔژھۍ تیٚلہِ کیٛاہ بیٹر لایف گُزارٕنۍ، رِچ لایف گُزارٕنۍ، تٔمِس چھِ وٲحد اِنسٹروٗمٮ۪نٛٹ یِوان ماننہٕ کُس سا؟ ایجوکیشن۔ تہٕ سون ٹاپِک یُس چھُ، سون ٹاپِک کیٛاہ سا چھُ اصلی؟ نیچر تہٕ میٖنِنٛگ آف کیٛاہ؟ ایجوکیشن۔ مگر یہِ مۄکلیو نہٕ کینٛہہ، یِم تُہۍ بی ایڈ وٲلۍ ؤنِو، ہے نہ حظ، ٹاپِک مۄکلیو تہٕ یہِ مۄکلیو أتھۍ سۭتۍ، نہ، اَتھ چھِ بیٚیہِ تہِ کینٛہہ سب ہیڈِنٛگٕس، یِم أسۍ، شاباش، یِم تہِ اَسہِ یِم ویٖڈیو نٔوۍ آسن، تِمن منٛز آسو أسۍ یِم کیٛاہ، شاباش، اپلوڈ ہٮ۪کان کٔرِتھ۔ مگر ہوپ چھِ یِہوٚے، یِم تہِ تُہۍ مُختٔلِف موڈو کہِ ذٔریعہٕ بی ایڈ کران چھِو، یہِ ٲسۍزیو تیٚلہِ پاس آن تہِ ہٮ۪کان کٔرِتھ۔ تۄہہِ چھُو نوٹہٕ ہنا تہِ بنٲیِتھ أتی، تۄہہِ چھُو نہٕ تِم 7 ڈیز تہٕ باقٕے مطلب سیٖریٖز اننٕچ ضروٗرت کینٛہہ۔ تہٕ ہوپ کہِ تۄہہِ آسہِ سمجھ آمُت۔ May God bless you.